وقفت حروفي، وقفت حروفي عند باب نشيدي. السلام عليكم ورحمة الله وبركاته. أعوذ بالله السميع العليم من الشيطان الرجيم، من همزه ونفخه ونفثه. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. أسۍ چھِ پران قرآنی قاعدہ۔ آز چھُ اَسہِ الحمدللہ پرُن سبق نمبر تھٲڈ۔ اتھ منٛز چھُ اَسہِ پرُن یِم حروف، حروف الہجا یا حروف تہجی یا مفردات، الف سے یا تک یِم حروف چھِ، یِمن چھِ مختلف شکلہٕ آسان۔ کُنہِ ساتہٕ کینٛہہ حروف چھِ یِم مکمل چھِ یِوان، درمیان تہِ آسان، توتہِ چھُ یِوان مکمل لیکھنہٕ۔ کینٛہہ حروف چھِ تِم یِم أڑی أڑی چھِ یِوان لیکھنہٕ، تہٕ یِمن چھِ مختلف شکلہٕ تہِ آسان، تہٕ سُہ پرو أسۍ ییٚتھۍ سبقس اندر۔ مؤلف چھُ ونان، ہدایت، گۄڈٕنِچ ہدایت چھِ کہِ بچن کٔرِو سا یِم حروفن ہٕنٛز شکلہٕ چھِ بدلان، یِمن کٔرِو سا تُہۍ اصل پٲٹھۍ، کٔرِو سا تُہۍ یِمن پہچان۔ کیازِ لۄکُٹ بچہٕ یُس آسان چھِ، تٔمِس چھِ تھوڑا مُشکِلٕے گژھان، سُہ چھُ پٮ۪وان ہیٚچھناوُن۔ البتہ یُس بوٚڑ آسہِ، تٔمِس چھِ جلدی پہچان اَمِچ گژھان۔ دوٚیِم ہدایت چھِ، یِم حروف چھِ، یِمن نُقطہٕ چھِ آسان، یِمن حروفن پٮ۪ٹھ یا پھیُر چھِ آسان یا سِر، أڑی أڑی حروف یِم آسان چھِ، تِمن ہٕنٛز پہچان کرٕنۍ۔ یتھ یتھ نُقطہٕ چھِ آسان، یتھ پھیُر چھِ آسان، تمِچ پہچان۔ نوٗنس چھِ پٮ۪ٹھ کنۍ اکھ پھیُر، یہِ چھِ امِچ پہچان۔ تاہس چھِ پٮ۪ٹھ کنۍ زٕ پھیرِ، یہِ چھِ امِچ پہچان۔ یِتھے کٔنۍ یہِ عینس چھِنہٕ پھیُر آسان کِہیٖنۍ نہٕ۔ غین، اتھ چھِ آسان اکھ پھیُر۔ ہا، اتھ چھِ مختلف شکلہٕ، یِتھ کٔنۍ تۄہہِ ہٲوِتھ چھِ بٕتھِ سکریٖنس پٮ۪ٹھ۔ یِم چھِ، یُس گۄڈٕنیُک ہا چھِ، یعنی اکھ گوٚو دو چشم ہا، تمہِ پتہٕ چھِ دِتھ جیسے ہا، یُس تھوڑا تاج چہِ شکلہِ منٛز چھُ، مگر اتھ چھِنہٕ پھیرِ زٕ کِہیٖنۍ۔ یہِ چھُ آسان عموٗماً لاسٹس آسان یہِ ہا۔ یِتھے کٔنۍ یُس تمہِ پتہٕ دو چشم ہا چھِ آسان، یہِ چھُ آسان شروٗعس منٛزٕے یہِ ہا۔ پتہٕ یُس بیٛاکھ ہا چھِ، یہِ چھُ آسان اٹیچڈ ہا، لاسٹس آسان اینڈس، مگر اٹیچ آسان، سۭتۍ آسان وغیرہ۔ تہٕ بیٚیہِ تہِ چھِ اتھ کینٛہہ شکلہٕ ذہن نشیٖن کرایہِ۔ سبق۔ یتھ منٛز چھِ اَسہِ وۄنۍ یِمے حروف وٕچھِنۍ کہِ کینٛہہ حروف آسان یِم مکمل چھِ یِوان لیکھنہٕ، کینٛہہ حروف چھِ تِم یِم أڑی چھِ یِوان لیکھنہٕ۔ یعنی ییٚلہِ یِم حروف، ییٚلہِ لفظ چھِ پٮ۪وان بناوٕنۍ، تَمہِ ساتہٕ چھِ یِم أڑی یِوان لیکھنہٕ، مگر کینٛہہ چھِ تِم یِم مکمل چھِ یِوان لیکھنہٕ تہِ، یا کینٛہہ چھِ تِم حروف یِمن مختلف شکلہٕ تہِ چھِ۔ الف، با، پتہٕ چھِ بیٚیہِ با۔ یُس یہِ با چھِ، اتھ چھِ امہِ برونٛٹھ حرف آسان، تمہِ ساتہٕ چھِ آسان باہس یِہے شکل۔ تمہِ پتہٕ چھِ تا۔ گوٚو، ییٚلہِ شروٗعس منٛز آسہِ یہِ تا، تمہِ ساتہٕ آسہِ یِہے شکل۔ یُس گۄڈٕنیُک با چھِ، یہِ چھُ شروٗعُک با۔ امہِ پتہٕ یُس حرف آسہِ، یہِ آسہِ ضروٗری تتھ سۭتۍ اٹیچ۔ یِتھے کٔنی چھِ تمہِ پتہٕ یُس دوٚیِم با چھِ، گوٚو، اتھ چھِ بٕتھِ کانٛہہ حرف، یہِ چھِ منٛزباگُک با آسان۔ تا، یہِ چھُ شروٗعس منٛز آسان یہِ تا۔ کیازِ بٕتھِ آسہِ اتھ حرف بیٛاکھ امہِ پتہٕ، تا پتہٕ یُس حرف آسہِ، سُہ چھُ آسان اٹیچ اتھ سۭتۍ۔ پتہٕ چھِ بیٚیہِ تا، یہِ گوٚو درمیانی تا۔ امہِ بٕتھِ آسہِ اتھ، گۄڈٕنیتھ آسہِ اتھ تا برونٛٹھ کانٛہہ حرف، توے چھِ گژھان پتہٕ اتھ یہِ شکل۔ ثا، یہِ چھِ ییٚلہِ شروٗعس منٛز آسہِ ثا، تمہِ ساتہٕ چھِ آسان یِہے شکل۔ پتہٕ چھِ بیٚیہِ ثا، یُس درمیانس منٛز آسہِ، تمہِ ساتہٕ آسہِ یِہے شکل۔ گوٚو، یِم چھِ یِوان أڑی أڑی لیکھنہٕ۔ با پٮ۪ٹھ چھِ یِوان فی الحال ثاہس تام، یِم چھِ یِوان أڑی لیکھنہٕ۔ پتہٕ چھِ بیٚیہِ جیٖم، حا، خا، یِم ترٛٮ۪نوَے حروف تہِ چھِ یِوان، ییٚلہِ شروٗعس منٛز آسان یا درمیانس منٛز چھِ آسان، یِم چھِ یِوان لیکھنہٕ، أڑی أڑی یِوان لیکھنہٕ۔ دال، ذال، را یا زا، یِم ژور حروف چھِ یِوان، یعنی راہَس وٕچھِو تُہۍ بدل شکل، تہٕ مگر یِم چھِنہٕ أڑی أڑی یِوان لیکھنہٕ، یِم چھِنہٕ أڑی أڑی یِوان لیکھنہٕ، یِم چھِ یِوان مُکمل لیکھنہٕ، چاہے یِم شروٗعس منٛز آسن، چاہے درمیانس آسن، چاہے یِم لاسٹس آسن، یِم چھِ یِتھے کٔنی پٮ۪وان لیکھٕنۍ۔ سیٖن، شیٖن، صاد، ضاد۔ وۄنۍ چھِ بیٚیہِ یِم ژور حرف، یِمن حروفن کیٛاہ چھِ؟ یِمن چھِ سِرٕ ییٚتہِ، یِمن چھِ ہیڈ ییٚتہِ، گوٚو یِم چھِ أڑی یِوان لیکھنہٕ۔ ییٚلہِ سیٖن آسہِ شروٗعس منٛز، یِہے شکل۔ شیٖن آسہِ شروٗعس منٛز، بٕتھِ آسہِ پتہٕ بیٛاکھ حرف اتھ، تَمہِ ساتہٕ آسہِ یِہے شکل۔ صاد چھِ، ضاد چھِ، یِمن چھِ، ییٚلہِ یِم شروٗعس منٛز چھِ آسان، تَمہِ ساتہٕ چھِ آسان یِم أڑی یِوان لیکھنہٕ، کیازِ اَمہِ پتہٕ یُس حرف آسہِ، سُہ چھُ آسان اَتھ سۭتۍ اٹیچ۔ تَمہِ ساتہٕ چھِ آسان یِم أڑی، یِہوٚے سِرٕے یٲژ آسان اَمیُک، اَمِچ شکل چھِ یِہوٚے۔ طا، ظا۔ ییٚلہِ طا تہٕ ظا آسہِ، تَمہِ ساتہٕ چھِ آسان یِہوٚے شکل اَتھ۔ طا چاہے سٹارٹنگ آسہِ، چاہے اینڈنگ آسہِ، چاہے درمیان آسہِ، تہٕ یِم چھِنہٕ أڑی یِوان لیکھنہٕ، یِم چھِ یِوان مُکمل لیکھنہٕ۔ پتہٕ چھِ عین۔ عین، یہِ چھُ شروٗعس منٛز یُس آسان چھُ، گۄڈٕنیُک یُس عین آسہِ شروٗع، اَمہِ پتہٕ آسہِ بیٚیہِ کانٛہہ، سپوز عین زبر الف عا، گوٚو تَمہِ ساتہٕ ییٚلہِ الف کرو ایڈ اَتھ، تَمہِ ساتہٕ چھِ آسان یِہوٚے شکل آسان۔ غین۔ غینس چھِ زٕ شکلہٕ آسان۔ ییٚتٮ۪ن تہِ چھِ زٕ شکلہٕ دِتھ، یا عینس تہِ چھِ بیٛاکھ شکل، مگر ییٚتٮ۪ن چھِ فی الحال دِتھ اَسہِ اَکٲے شکل۔ شروٗعس منٛز ییٚلہِ عین آسہِ، سِر چھِ یِتھَے کٔنۍ آسان۔ غین، ییٚلہِ شروٗعس منٛز آسہِ غین، اَمہِ پتہٕ آسہِ کانٛہہ حروف اٹیچ، تَمہِ ساتہٕ آسہِ یِہوٚے غینس یِہوٚے شکل۔ پتہٕ چھُ یُس درمیانی غین یُس آسان چھِ، تَمہِ ساتہٕ چھِ آسان اَتھ ییٚمہِ آیہِ شکل، یُس تۄہہِ بُتھِ کَنۍ چھُ دِتھ۔ یہِ گوٚو درمیانُک غین۔ پتہٕ چھِ فا، ییٚلہِ شروٗعس منٛز آسہِ فا اَمہِ آیہِ۔ قاف، یہِ چھُ درمیانی قاف۔ ییٚلہِ قاف آسہِ منٛزباگ، درمیان آسہِ، تَمہِ ساتہٕ چھِ آسان قافس یِہوٚے شکل۔ پتہٕ چھِ بیٚیہِ قاف، یہِ چھِ ییٚلہِ قاف شروٗعس منٛز آسہِ، یہِ چھِ اَمیُک ہیڈ، سِر اَمیُک، یہِ چھُ شروٗعس منٛز آسان اَمے آیہِ۔ ییٚلہِ لفظ آسہِ کانٛہہ، تَمہِ ساتہٕ چھِ آسان قافس یِہوٚے شکل۔ کاف۔ تہٕ ییٚتٮ۪ن چھِ دِژ فی الحال ییٚمچی شکل، یہِ چھِ آسان اینڈس آسان، یہِ کاف چھِ آسان اینڈس، تَمہِ ساتہٕ چھِ آسان اَتھ یِہوٚے شکل۔ لام۔ لامس تہِ چھِ مُکمل پنٕنۍ شکل، لام تہِ چھِنہٕ یِوان اوٚڑُے لیکھنہٕ کینٛہہ۔ میٖم۔ تہٕ یُس یہِ میٖم چھِ، یہِ چھِ آسان لاسٹس آسان، اینڈس آسان یہِ میٖم۔ ییٚلہِ کانٛہہ لفظ آسہِ، وٲڈ آسہِ، تَتھ چھِ آسان لاسٹس الگ آسان میٖم، تَمہِ ساتہٕ آسان یِہوٚے شکل۔ پتہٕ چھِ بیٚیہِ میٖم، یہِ چھِ آسان ییٚلہِ درمیانس منٛز آسہِ میٖم، تَمہِ ساتہٕ چھِ آسان میٖمس یِہوٚے شکل۔ پتہٕ چھِ ترٛیٚیِم بیٛاکھ میٖم، یہِ چھِ آسان یہِ شکل، یہِ چھِ آسان اینڈس آسان، مگر یہِ چھِ آسان اٹیچڈ، یہِ چھِ آسان اٹیچ آسان یہِ میٖم۔ تہٕ یِم چھِ ترٛٮ۪ن میٖمن ہٕنٛز شکل۔ پتہٕ چھِ نوٗن، یہِ گوٚو شروٗعس منٛز، ییٚلہِ نوٗن آسہِ شروٗعس منٛز، تَمہِ ساتہٕ چھِ آسان یِہوٚے ہیڈ اَتھ۔ پتہٕ چھِ بیٚیہِ نوٗن، یہِ چھِ درمیانس منٛز، ییٚلہِ درمیانس اندر، یہِ لفظس اندر یہِ نوٗن، تَمہِ ساتہٕ چھِ یِہوٚے شکل آسان۔ واو، تہٕ یہِ واو چھِ آسان، یعنی اَمہِ برونٛٹھ آسہِ کانٛہہ اَتھ حروف، تَتھ چھِ آسان اٹیچ واو، تَمہِ ساتہٕ چھِ آسان یِہوٚے شکل۔ دو چشم ہا، یہِ دو چشم ہا چھِ شروٗعسٕے منٛز آسان، یعنی چھُ وَنان قل هو اللہ، هو اللہ، ییٚلہِ ہو آسہِ، ہا آسہِ، گوٚو تَمہِ ساتہٕ آسان یِہوٚے شکل شروٗعس منٛز۔ پتہٕ یُس اَمہِ پتہٕ بیٚیہِ چھِ ہا، دو چشم ہا، یہِ گوٚو درمیان، یہِ چھُ آسان درمیانس منٛز، اَمہِ آیہِ چھِ آسان شکل۔ پتہٕ چھِ بیٛاکھ ہا، یہِ تہِ چھِ آسان اکثر، یعنی اکثر کہِ یہِ چھُ یِوان لاسٹس یِوان، یُس لفظ آسہِ، تَتھ چھِ یِوان لاسٹس یہِ الگ یِوان لیکھنہٕ، تٔتھۍ سۭتی آسان، مگر الگ آسان، تَمہِ ساتہٕ آسان یِہوٚے شکل۔ پتہٕ چھِ بیٚیہِ ہا، یہِ شکل تہِ چھِ آسان ییٚلہِ اٹیچ آسہِ، یِتھ کٔنۍ چھِ وَنان چھِ اللہ، اللہ چھِ لاسٹس یِہوٚے ہا، یہِ چھِ اٹیچڈ آسان۔ پتہٕ چھِ ہمزہ۔ وٕچھِو، ہمزہس تہِ یُس اوٚڑُے عین چھِ، یِمن منٛز چھِ تھوڑا فرق کرٕنۍ۔ یُس اوٚڑُے عین چھِ، سُہ چھُ آسان موٚٹ، بیٚیہِ چھِ آسان تَتھ ضروٗری بیٛاکھ حروف سۭتۍ تَمہِ پتہٕ۔ مثال، عین اگر شروٗعس منٛز یی، سِرا یی، ہیڈ یی، تَتھ چھِ آسان سۭتۍ ضروٗری بیٛاکھ تَمہِ پتہٕ حرف۔ البتہ ہمزہ چھِ آسان یِتھ کٔنۍ، یہِ چھِ آسان اینڈس، یہِ ہمزہ چھِ آسان اینڈس آسان۔ پتہٕ چھِ یا، تہٕ یا ہٕچ شکل تہِ چھُو تۄہہِ پتہ، اکھ گوٚو یہِ یا، یہِ چھِ آسان لاسٹس آسان، الگ آسان۔ یِتھے کٔنی چھِ اَمہِ پتہٕ بیٛاکھ یا، یہِ گوٚو شروٗعسٕے منٛز، أسۍ چھِ وَنان یا اللہ۔ ییٚلہِ یا چھِ أسۍ لیکھان، گۄڈٕ چھِ أسۍ لیکھان یِہوٚے اوٚڑُے یا، پٮ۪ٹھٕ چھِ لیکھان سۭتۍ الف سۭتۍ، یہِ چھِ بَنان، یہِ چھِ یا، سِرا اَمیُک ہیڈ۔ پتہٕ چھِ بیٛاکھ یا، تہٕ یہِ چھِ ییٚلہِ درمیانس منٛز آسہِ یا۔ تہٕ یہِ گوٚو الحمدللہ اَسہِ مُکمل۔ یَتھ چھُ تۄہہِ بار بار دِنۍ نظر تِم حروف، بلکہِ بعض حروف چھِ تِمن چھِ بیٚیہِ تہِ کینٛہہ شکلہٕ یِوان۔ تہٕ انشاءاللہ أسۍ ہیٚچھو وارٕ وارٕ، ہیٚچھو أسۍ برونٛٹھ کُن یِم اَصٕل پٲٹھۍ۔ تہٕ اَتھ سبقَس چھِ بار بار دِنۍ نظر، پہچان کَرٕنۍ، خاص کر تِمن پہچان یِم درمیان چھِ یِوان، تِمنٕے منٛز چھِ تھوڑا بہت طالبہِ علمَن گژھان گڑبڑی۔ یِم شروٗعس منٛز یِم آسان چھِ أڑی أڑی یِم، یعنی یِم ہیڈ چھِ اَمِکۍ حروٗفن ہٕنٛدۍ، تِم چھِ جلدی پہچان گژھان۔ تہٕ یِم بیٚیہِ چھِ تھاوُن خاص خیال، مخارج سان چھِ یِم پَرٕنۍ۔ یِتھ کٔنۍ اَسہِ گۄڈٕنیُک سبق پوٚر یا یِتھ کٔنۍ دوٚیِم سبق تہِ پوٚر، تَمہِ آیہِ چھِ مخارج تھاوُن مدِ نظر تھاوُن، تلفظ تھاوُن درست تلفظ، ادائیگی تھاوُن اَصٕل پٲٹھۍ۔ اللہ تعالیٰ دِیِن اَسہِ صحیح قرآن پرنُک توفیق۔